ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚیِمہِ جمٲژ باپتھ چھُ کٲشرِ زبٲنۍ ہُنٛد یہِ سبق یُس تُہۍ پران چھِو، یَتھ ناو چھُ رانی جشومتی۔ ٹاٹھیو بچو، بہٕ پرٕ سبق، وۄمید چھم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ اَکہِ دۄہ اوس قندہارچہِ شاہزادِ سویمبر۔ پتھ کالہِ اوس بادشاہ کورٮ۪ن ہٕنٛدِ باپتھ خاندار ژھارنہٕ باپتھ سویمبر مناونہٕ یِوان۔ طرفاتن ٲس تُرے کران زِ انہٲرۍ شاہزادٕ انن تشریف تہٕ بادشاہ کورِ چھُ پننہِ خٲطرٕ تِموٕے منٛز خاندار ژارُن۔ شاہزادٕ ٲسۍ تشریف انان تہٕ رازٕ کوٗر ٲس کانٛہہ شرط تھاوان، یُس شاہزادٕ شرط پوٗرٕ کرِہے، تس سۭتۍ اوس رازٕ کورِ خاندر یِوان کرنہٕ۔ شری کرشن جی تہِ آو متھرایہِ پٮ۪ٹھ قندہارچہِ شاہزادِ ہٕنٛدِس سویمبرس منٛز شٲمِل سپدنہٕ خٲطرٕ۔ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ گۄڈٕنیتھ وَنہٕ بہٕ سویمبر کیٛاہ اوس۔ سویمبر اوس اکھ بادشاہ گرن منٛز اکھ رسم یِوان ماننہٕ۔ رسم مطلب گوٚو اکھ رِواج، اکھ طریٖقہٕ، خاندرُک اکھ طریٖقہٕ۔ یعنی یُس تہِ بادشاہ کوٗر، شاہزٲد ییٚمِس وَنان چھِ، بالغ ٲس سپدان، ییٚلہِ سُہ بالغ سپدے، وۄنۍ اوس تَس خاندر آسان کَرُن، تٔمِس خٲطرٕ اوس خاندار آسان گارُن۔ پَتہٕ اوس یِوان، یُتھُے یہِ وقت واتان اوس أمۍ سٕنٛدِ خاندرُک، أمۍ سٕنٛدِ خاندار گارنُک، تہٕ بادشاہ گَرَس منٛز اوس اَکہِ قٕسمُک اَکھ دعوت یِوان کَرنہٕ۔ یِم تہِ آس پاس مُلکَن ہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ بادشاہ ٲسۍ، ہِندوستان چھُ یوٗت بوٚڑ مُلک، اَتھ ٲسۍ واریاہ، ہَتَن منٛز ٲسۍ اَتھ بادشاہ الگ الگ لۄکٕٹۍ لۄکٕٹۍ۔ پَتہٕ اوس یِوان ڈُنڈوٗرٕ کَرنہٕ، اعلان کَرنہٕ۔ تیٚلہِ پرٛٮ۪تھ کالہِ ٲسۍ وٕنکیٚنَس چھِ کَران اعلان، تَمہِ دۄہ اوس ڈُنڈوٗر یِوان کَرنہٕ۔ ڈۄلہٕ وول درٛایا، کَرن کرٛٮ۪کہٕ نادا اورٕ یورٕ، سوزہَکھ اَکہِ مُلکہٕ پٮ۪ٹھ بیٚیِس مُلکَس تام شِش کہِ اَسہِ ہسا چھُ فلٲنۍ جایہِ ہسا چھُ بادشاہ کورِ خاندر کَرُن، خاندار گارُن۔ لہذا یِم تہِ اَنہٲرۍ شاہزادٕ چھِ باقیَن بادشاہَن، تِم یِن اور۔ پَتہٕ ٲس ییٚلہِ تِم اور واتان ٲسۍ، اَتہِ ٲسۍ دعوتا شعوتا کھٮ۪وان، اَتہِ ٲس شاہزٲد یِمَن کانٛہہ سوال ترٛاوان، کانٛہہ تیُتھ شرط تھاوان کہِ یہِ کٲم چھو تۄہہِ کَرٕنۍ، یا کٲنٛسہِ وَنہِ ہے، دَپٮ۪س، "مےٚ دِن سٕہہ دِن أنۍ رٔٹِتھ۔" کٲنٛسہِ وَنہِ ہے، دَپہِ ہٮ۪س، "یہِ چھُے جنٛگُل واریاہ بوٚڑ، اَتھ چھُے ژےٚ أکِس دۄہَس منٛز پھیٖرِتھ یُن یا دۄن دۄہَن منٛز، یا ژےٚ چھُے ہفتَس روزُن أتھۍ جنٛگلَس منٛز، خطرناک جنٛگُل اوس آسان، یا ژےٚ چھُے کانٛہہ بٔڑ کٲم کَرٕنۍ۔" یہِ اوس شرط تھاوان، یُس شرط پوٗرٕ کَرِ ہے، تَس سۭتۍ ٲسۍ پَتہٕ یہِ شاہزٲد خاندر کَران۔ یہِ اوس سویمبر مَناونہٕ۔ آز چھُنہٕ تہِ یِوان مَناونہٕ کینٛہہ تہِ، آز چھُ بدل ماحول۔ لہذا یِتھَے پٲٹھۍ اوس قندہارچہِ شاہزادِ ییٚلہِ سویمبر اوس، اور آیہِ واریاہ، یِمن منٛز متھرا پٮ۪ٹھ آو کرشن جی، یُس متھراہُک تَمہِ وقتہٕ بادشاہ اوس، یہِ تہِ آو اور یہِ پَنُن قٕسمت آزماونہِ، یعنی شاہزادِ سۭتۍ خاندر کرنہٕ باپتھ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنَس سۭتۍ سۭتۍ دِیِو توجہ۔ وسلام۔